کانٛہہ اِنسان ہیٚکیٛاہ تصوُر کٔرِتھ مُسلمان آسنُک، ییٚلہِ نہٕ تس محبت اہلِ بیت آسہِ؟ بہٕ چھُس اتھ پٮ۪ٹھ بڑٕ حٲران روزان۔ یہِ کِتھ پٲٹھۍ ہیٚکہِ یہِ تصوُر أکِس مُسلمان سٕنٛدِس ذہنس منٛز یا أکِس انٹلیکچُوَل سطحس پٮ۪ٹھ کِتھ پٲٹھۍ ہیٚکہِ سُہ یہِ ایٚکسیپٹ کٔرِتھ؟ لہذا گۄڈٕ گژھِ نہٕ یہِ کتھٕے زیوِ پٮ۪ٹھ انٕنۍ کہِ ہے، یہِ چھا کم کِنہٕ یہِ چھُ زیادٕ، تِکیٛازِ سرمایہِ چھُ یی، امہِ نٮ۪بر چھُنہٕ کینٛہہ۔ لالہ دارد سہ نشان از ماتم آلِ رسول۔ لالہ دارد سہ نشان از ماتم آلِ رسول، سبزی زہرِ حسن، خونِ حسین، داغِ بتول۔ یہِ چھُ مےٚ، مطلب، گوٚو وظیفہ ہیوٗ باسان، ییٚلہِ بہٕ یہِ پران چھُس۔ تہٕ بہٕ کرٕ اختتام پنُن أتھۍ کلامس پٮ۪ٹھ، لی خمسة أطفي بها حر الوباء الحاطمة، المصطفى والمرتضى وأبناؤهما والفاطمة۔